الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. وقال تعالى: يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. وقال رسول الله صلى الله عليه وسلم: كلكم راع وكلكم مسؤول عن رعيته، أو كما قال رسول الله صلى الله عليه وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. حضرات سامعین، بزرگو اور دوستو، قرآن مقدسٕکۍ زٕ مبارک آیات کٔرۍ مےٚ تلاوت اور بیٚیہِ پوٚرُم امام الانبیاء حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم اکھ مبارک ارشاد۔ آیتس اندر چھُ اللہ تعالیٰ اَسہِ سارنٕے ایمان والٮ۪ن مخاطب بنٲیِتھ حکم دِوان کہ یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو ایمان اوٚن۔ الحمدللہ، ثم الحمدللہ، أسۍ سٲری چھِ ایمان وٲلۍ۔ اللہ تعالیٰ تھٲیِن ایمانس پٮ۪ٹھ قٲیِم، ایمانس پٮ۪ٹھ زِندٕ، ایمانس پٮ۪ٹھ کٔرِن موت عطا اور ایمان والٮ۪ن بندن سۭتۍ تُلِن پگاہ میدانِ محشرس منٛز۔ ایمان وول کُس گوٚو؟ أسۍ چھِ ایمانِ مجمل اور ایمانِ مفصل بار بار پران اور پران گژھِ روزُن۔ آمنت باللہ، کہ مےٚ ہسا اوٚن ایمان کس پٮ۪ٹھ؟ خۄدایس پٮ۪ٹھ۔ کما ہو، یُتھ سُہ چھُ۔ خۄداے سٕنٛدِس ذاتس منٛز ہٮ۪کو نہٕ چوٗنہٕ چارہ کٔرِتھ۔ آ۔ باسمائہ و صفاتہ، تٔمۍ سٕنٛدیو ناوو، تٔمۍ سٕنٛدیو صفاتو سان۔ وقبلت جمیع احکامہ، مےٚ کٔرۍ تس سٕنٛدۍ سٲری احکام قبول، اقرارا باللسان و تصدیقا بالقلب، زیوِ ہٕنٛدِ اقرار سان اور دِل کہِ تصدیق سان۔ یِتھے کٔنۍ ایمان مفصل، آمنت باللہ، میون ایمان کس پٮ۪ٹھ؟ اللہ تعالیٰ ہس پٮ۪ٹھ۔ اللہ تعالیٰ ہس پٮ۪ٹھ ایمان اننُک مطلب کیٛاہ گوٚو؟ امہِ پوٗرٕ کائناتُک خالق تہٕ مالک چھُ تنہا اکھ خداے وحدہ لا شریک، یُس ہمیشہٕ اوس، ہمیشہٕ روزِ۔ لم یزل ولا یزال، نہ چھُس ابتدا اور نہ چھُس انتہا۔ کان اللہ ولم یکن شیء۔ اکھ وقتہ اوس، سُے اوس، بیٚیہِ اوس نہٕ کانٛہہ، نہ اوس آسمان، نہ اوس زٔمیٖن، اور نہ اوس کائناتُک کٕہٕنۍ ذرٕ۔ صرف اوس اکھ خداے وحدہ لا شریک۔ پرٛٮ۪تھ کُنہِ قٕسمٕکۍ نفعٕکۍ تہٕ نۄقصانُک مٲلِک چھُ سُے اکھ وحدہ لا شریک۔ آمنت باللہ، میون ایمان کس پٮ۪ٹھ؟ خۄدایس پٮ۪ٹھ۔ و ملائکتہ، بیٚیہِ کس پٮ۪ٹھ اوٚن ایمان؟ خۄداے سٕنٛدٮ۪ن فرشتن پٮ۪ٹھ۔ خۄداے سُنٛد اکھ نوٗرٲنی مخلوق، یِمن أسۍ ونان چھِ ملائک، فرشت۔ بس، یہِ چھُ نوٗرٲنی مخلوق، یُس اَسہِ اَتھِ چھُنہٕ یِوان کینٛہہ، مگر چھُ اور ربِ کائناتن تِمن مختلف کامٮ۪ن منٛز لگٲومٕتۍ۔ اکھ حدیث پاک چھُ، امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ارشاد فرمان، اتت السماء وحق لها ان تئت، کہ آسمان سُہ چھُ چِرچِراوان۔ چِرچِراوُن گوٚو، ییٚمہِ ساتہٕ کانٛہہ پچہِ تالو آسہِ، اِنسان پچہِ تالوٕ پیٚٹھۍ پکہِ، تَتھ چھُ کٕرکٕر گژھان۔ تہٕ فرموو ٹوٹھ پیغمبر علیہ السلام، آسمان چھُ یِتھَے کٔنۍ کٕرکٕر گژھان۔ اور تَس پَزِ تہِ یہِ حالت گژھٕنۍ۔ تِکیٛازِ دَپان، ژورَن اۄنٛگلَن ہٕنٛز جاے چھَنہٕ خٲلی، ییٚتہِ نہٕ کانٛہہ نَتہٕ کانٛہہ فرشتہٕ رۄب سٕنٛدِس بارگاہَس منٛز کیٛاہ چھُ؟ سجدہ ریز۔ الگ الگ کامہِ تھایمَژٕ۔ أڑۍ چھِ رُکوَس منٛز ہمیشہِ روزان رُکوَس منٛز، أڑۍ ہمیشہِ سجدس منٛز، أڑۍ ہمیشہِ قیامس منٛز وغیرہ۔ تہٕ اَسہِ چھُ سارنٕے فرشتن پٮ۪ٹھ ایمان۔ اور کینٛہہ فرشتہٕ چھِ تِم یِم اَسہِ سۭتۍ پرٛٮ۪تھ ساتہٕ آسان چھِ، یِمن کیٛاہ چھِ وَنان؟ کرامن کاتبین۔ مےٚ سۭتۍ تہِ زٕ، تۄہہِ منٛز پرٛٮ۪تھ کٲنٛسہِ سۭتۍ زٕ۔ اور یِہِنٛز ڈیوٹی چھِ، میٛانٮ۪ن دۄن فرشتن ہٕنٛز ڈیوٹی کیٛاہ چھِ؟ یہِ بہٕ کَرٕ، تِہِنٛز کٲم چھُ سُہ لیکھُن اور فایل تیار کَرٕنۍ۔ یِتھَے کٔنۍ تُہٕنٛدۍ فرشتہٕ، پرٛٮ۪تھ کٲنٛسہِ زٕ زٕ فرشتہٕ، اَکھ چھُ رٕژ کامہِ لیکھان، نیکی لیکھان، اور بیٛاکھ چھُ بُرایی لیکھان۔ اور مرنہٕ پتہٕ یُس یِمو فرشتو تیار آسہِ تھٲومٕژ فایل، یِم یِن اور سُہ فایل یی پرٛٮ۪تھ اِنسانَس پیش کرنہٕ۔ اور یہِ ؤنِتھ یی اَسہِ پیش کرنہٕ، "اقرأ کتابک"، پر سا پنٕنۍ فایل، "کفیٰ بنفسک الیوم علیک حسیبا"، آز چھُکھ ژٕ پننہِ حساب ہٮ۪نہٕ خٲطرٕ پانے کٲفی۔ ییٚلہِ اِنسان سُہ فایل وٕچھِ، تَس گژھِ تعجب اور وَنہِ، "مال ھذا الکتاب"، یہِ چھِ عجیب غریب قٕسمٕچ کِتابا، "لا یغادر صغیرة ولا کبیرة"، أمۍ چھَنہٕ نہٕ کانٛہہ لۄکٕٹ عملہ ترٛٲومٕژ اور نہ کانٛہہ بٔڑ عملہ، "الا احصاها"، مگر أمۍ چھُ سورُے کیٛاہ کوٚرمُت؟ ریکارڈ کوٚرمُت، محفوٗظ تھوٚومُت۔ اور اللہ تعالیٰ فرماوان، "ووجدوا ما عملوا حاضرا"، یہِ کینٛژھا کوٚرمُت آسٮ۪کھ، سُہ سورُے لَبَن تَتھ منٛز موجوٗد۔ اور ییٚمہِ ساتہٕ سُہ فایل یی پیش کرنہٕ، اللہ تعالیٰ فرماوان، "فتری المجرمین مشفقین"، ژٕ وٕچھکھ مُجرم نٹان تہٕ کانپان آسان، "مما فیہ"، تِمو عملو سببہٕ یِم تَتھ منٛز درج آسان، اور وَنان، "یا ویلتنا ما لہذا الکتاب"۔ تہٕ اکھ فرشتہٕ چھُ اکھ مخلوق اکھ اللہ تعالیٰ سٕنٛز، اَسہِ چھُ تِمن پٮ۪ٹھ تہِ ایمان۔ وکتبہ، بیٚیہِ چھُ خۄداے سٕنٛزن کِتابن پٮ۪ٹھ ایمان۔ اللہ تعالیٰ ہن مُختٔلِف اوقاتن، مُختٔلِف زمانن منٛز، مُختٔلِف حضرات انبیاء کرام علیہم السلامن پٮ۪ٹھ الگ الگ کِتاب کرِ نٲزِل، یِمن منٛز ژور کِتاب مشہوٗر چھِ، تورات، انجیل، زبور اور قرآنِ پاک۔ برٛونٛہمہِ ترٛےٚ کِتاب مخصوٗص وقتہٕ خٲطرٕ آسہٕ، تیٖتِس کالس روزٕ تِم محفوٗظ۔ پتہٕ ییٚلہِ تِم حضرات انبیاء کرام علیہم السلامو یِم دُنیا منٛز تشریٖف نیوٗ، تِم کِتاب روزٕ نہٕ پننِس اصلی حالتس منٛز باقی کینٛہہ۔ البتہ قرآنِ پاک چوٗنٛکہِ ہمیشہِ خٲطرٕ چھِ کِتاب، اور قرآنِ پاکُک حُکمٕے یوت چلہِ قیامتس تامَتھ، توے چھُ اللہ تعالیٰ ہن اَمہِ کہِ حفاظتُک وعدٕ تہِ کوٚرمُت کہِ "انا نحن نزلنا الذکر وانا لہ لحافظون"۔ اَسی کوٚر قرآن نٲزِل، أسی کَروس رٲچھ۔ چُنانچہ قرآنِ پاک چھُ تٔتھۍ شکلہِ منٛز، تٔتھۍ ہیئتس منٛز، تِموٕے الفاظو سان، تِموٕے حروٗفو سان، یتھ حالتس منٛز امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم پٮ۪ٹھ نٲزِل گوٚو۔ یِتھے کٔنۍ ورسلہ، بیٚیہِ چھُ اَسہِ خۄداے سٕنٛدٮ۪ن پیغمبرن پٮ۪ٹھ ایمان، سیدنا آدم علیہ السلام پٮ۪ٹھ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم تہٕ ییٖتیٛاہ پیغمبر آے، أکِس مُسلمانس پٮ۪ٹھ چھُ لٲزم تمام پیغمبرن پٮ۪ٹھ کیٛاہ اَنہِ؟ ایمان۔ البتہ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم خاتم النبیین، تِمو پتہٕ کانٛہہ نوٚو نبی یی نہٕ۔ پانہٕ فرموو ارشاد، "انا خاتم النبیین لا نبی بعدی"، بہٕ چھُس ٲخری پیغمبر، وۄنۍ کانٛہہ نوٚو پیغمبر یی نہٕ کینٛہہ۔ والیوم الآخر، بیٚیہِ کتھ پٮ۪ٹھ چھُ ایمان؟ ٲخرتس پٮ۪ٹھ۔ ٲخری دۄہ۔ ٲخری دۄہُک مطلب کیٛاہ چھُ؟ ییٚمہِ ساتہٕ رۄبِ کائناتس منظوٗر آسہِ، یہِ سورُے نظامِ کائنات گژھِ درہم برہم۔ اور اَمہِ پتہٕ آسہِ اللہ تعالیٰ ہس بیٚیہِ منظوٗر دوبارٕ زِندٕ گژھُن۔ تہٕ اکھ گوٚو قیامت، ییٚمہِ ساتہٕ یہِ سورُے نظامِ کائنات کیٛاہ گژھِ؟ ختم گژھِ۔ اَسہِ چھُ اَتھ پٮ۪ٹھ تہِ ایمان۔ قیامت چھُ برحق، کر یی، اللہ تعالیٰ ہس ورٲے چھُنہٕ کٲنٛسہِ علم۔ ان اللہ عندہ علم الساعہ، خۄداے سٕنٛدِ نِش چھُ قیامتُک علم، یعنی کر یی۔ اکھ گوٚو قیامت یی، اَمیُک چھُ اَسہِ اَتھ پٮ۪ٹھ ایمان، لیکن قیامت کر یی، خۄدایَس ورٲے چھُنہٕ اَمیُک علم کٲنٛسہِ۔ حتیٰ کہ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم تہِ آو أکِس موقعس پٮ۪ٹھ، جبرائیل آیہِ سٲیِل بٔنِتھ، اِنسٲنی شکلہِ منٛز کینٛہہ سوالات کٔرِکھ۔ تَتھ منٛز کوٚر اکھ سوال، "متی الساعہ"، قیامت کر حض یی؟ ٹٲٹھۍ پیغمبر حضرت محمد عربی صلی اللہ علیہ وسلم فرمووُکھ ارشاد، "ما المسؤول عنها بأعلم من السائل"، یس پرٛژھنہٕ آو، سُہ چھُنہٕ پرٛژھن وٲلِس کھۄتہٕ زیادٕ زانان۔ یعنی یِتھ کٔنۍ تۄہہِ چھو پتہ قیامت یی، مگر کر یی، یہِ چھُنہٕ تۄہہِ پتہ کینٛہہ۔ یِتھَے کٔنۍ چھُ مےٚ تہِ پتہ کہِ قیامت یی، مگر کر یی، مےٚ تہِ چھُنہٕ پتہ کینٛہہ، تِکیازِ قیامت کر یی، اَمہِ کہِ تعیٖنُک علم چھُ صرف خداے وحدہ لا شریک۔ "والقدر خیرہ وشرہ من اللہ تعالیٰ"، اور بیٚیہِ گوٚو تقدیٖرس پٮ۪ٹھ ایمان اَنُن۔ خٲر شر، یہِ کینٛژھا رۄبِ کائنات سُنٛد نظام اکھ بٔنِتھ، تٔتھۍ مُطابق چھُ دُنیاہَس منٛز فٲصلہٕ صٲدِر سپدان۔ "والبعث بعد الموت"، اور مرنہٕ پتہٕ دوبارٕ زِندٕ گژھُن۔ قیامتہٕ پتہٕ ییٚمہِ ساتہٕ گۄڈٕنیُک نفخہ یی پھونٛکنہٕ اور گۄڈٕنیتھ تتھ پھۄکھ یی دِنہٕ، سورُے نظامِ کائنات گژھِ ختم۔ اَمہِ پتہٕ ییٚلہِ رۄبس منظوٗر آسہِ، دوبارٕ یی تتھ پھۄکھ دِنہٕ، تمام اولین و آخرین گژھن سٲری میدانِ محشرس منٛز جمع۔ اور میدانِ محشرس منٛز جمع گژھنہٕ پتہٕ آسہِ حساب کتاب۔ حساب کتاب کس آسہِ؟ پرٛٮ۪تھ انسانس آسہِ حساب کتاب۔ ہاں، کینٛہہ خوش نصیب انسان آسُن، اللہ تعالیٰ کٔرِنۍ اَسہِ تِموٕے منٛز شٲمِل، یِم بلا حساب کتاب کوٚت گژھن؟ جنتس منٛز دٲخل۔ لیکن عام انسان آسہِ حساب۔ حساب کتھ آسہِ؟ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم فرمووُکھ ارشاد کہ بنی آدم سٕنٛدۍ قدم ہٮ۪کن نہٕ میدانِ محشرس منٛز اورٕ یور ہٹِتھ کینٛہہ، اورٕ یور ڈٔلِتھ کینٛہہ، "حتیٰ یسأل عن خمس"، یوٚتام نہٕ پانٛژن چیٖزن متعلق پرٛژھنہٕ یی۔ کیٛاہ چھِ پانٛژھ چیٖز؟ "عن عمرہ فیما افناہ"، زندگی کتہِ کٔرٕتھ ختم۔ زندگی ہُنٛد سرمایہِ چھُ سٮ۪ٹھاہ عظیٖم سرمایہِ، یُس مسلسل ختم چھُ گژھان اور محسوٗس چھُنہٕ گژھان۔ اکھ بُزرگ فرماوان کہ "ہو رہی ہے عمر مثلِ برف کم، چپکے چپکے رفتہ رفتہ دم بدم"، یعنی یِتھ کٔنۍ شیٖن گلان چھُ، پتہ چھُنہٕ لگان کینٛہہ۔ حالانکہ سُہ چھُ کم گژھان، مگر پتہ چھُنہٕ لگان۔ پتہ کر چھُ لگان؟ ییٚلہِ بالکل شیٖن مۄکلیو۔ تہٕ یِتھَے کٔنۍ چھِ سٲنۍ زندگی رفتہ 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 ختم گژھان۔ ییٚکیٛاہ مےٚ گٔے 5 منٹ ییٚتٮ۪تھ بِہِتھ تۄہہِ برونٛٹھ کَنہِ 10 منٹ، میٛانہِ زندگی ہٕنٛدۍ 10 منٹ گٔے کم، تُہٕنٛزِ زندگی ہٕنٛدۍ 10 منٹ تہِ گٔے کم۔ یِتھَے کٔنۍ منٹ گژھان گژھان گژھان، نہ معلوم ٲخری منٹ کُہُنٛد کس آسہِ۔ توے چھُ اکھ چیٖز بہٕ اکثر عرض کران، پرٛٮ۪تھ ایمان وٲلِس بندس، پرٛٮ۪تھ ایمان واجہِ بندی، لۄکٹِس، بٔڑِس، جوانس، بُزرگس پزِ ہمیشہِ یہِ کتھ ذہنس منٛز تھاوُن، خبر یِہوٚے ؤری ما آسہِ میانہِ زندگی ہُنٛد ٲخری ؤری، اور خبر یِہوٚے رٮ۪تھ ما آسہِ میانہِ زندگی ہُنٛد ٲخری رٮ۪تھ، یِہوٚے ہفتہٕ ما آسہِ میانہِ زندگی ہُنٛد ٲخری ہفتہٕ، اور یِہوٚے دۄہ، اور یِہوٚے راتھ ما آسہِ میانہِ زندگی ہُنٛد ٲخری دۄہ، اور خبر یِہوٚے نماز ما آسہِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ ژٕ سٮ۪ٹھاہ قۭمتی چیٖز، سرمایہِ چھُ وقت اور مسلسل چھُ۔ توے چھُ ٹوٹھ پیغمبر علیہ السلام ارشاد فرماوان، "هذه الدنيا مرتحلة ذاهبة وهذه الآخرة مرتحلة قادمة"۔ اے میانہِ اُمتیو، یُس یہِ دُنیا چھُ، یہِ چھُ کوٗچ کٔرِتھ پتھ کُن، پتھ کُن پکان۔ "وهذه الآخرة مرتحلة قادمة"، اور یپٲرۍ چھُ ٲخرت برونٛٹھ برونٛٹھ پکان۔ مثلاً ییٚتہِ پٮ۪ٹھ آسہِ کٲنٛسہِ سرینگر گژھُن، یُتھُے ییٚتہِ درٛاو، یاری پور چھُ أمِس کیٛاہ گژھان؟ دوٗر۔ اور سرینگر چھُس، ییٚلہِ ییٚمہِ ساتہٕ اسلام آباد گژھِ یا ییٚتہِ پٮ۪ٹھ سرینگر گژھِ، یوٗتاہ یہِ پکان روزِ، یوٚت أمِس گژھُن چھُ، سُہ کیٛاہ چھُس گژھان؟ قریب۔ اور ییٚتہِ پٮ۪ٹھ درٛاو، سُہ کیٛاہ چھُس گژھان؟ دوٗر۔ تہٕ یِتھَے کٔنۍ فرموکھ، دُنیا چھُ دۄہ کھۄتہٕ دۄہ کیٛاہ گژھان؟ پتھ۔ اور ٲخرت چھُ دۄہ کھۄتہٕ دۄہ کیٛاہ یِوان؟ برونٛٹھ۔ اور اَمہِ پتہٕ فرموکھ، "ولکل واحد منہما بنون"، دُنیا اور ٲخرت، یِمو منٛز چھُ پرٛٮ۪تھ کٲنٛسہِ پنٕنۍ کینٛہہ اولاد۔ کینٛہہ چھِ دُنیہٕکۍ اولاد اور کینٛہہ کیٛاہ چھِ؟ ٲخرتٕکۍ اولاد۔ دُنیہُک اولاد آسنُک مطلب کیٛاہ گوٚو؟ تٔمۍ سٕنٛز زندگی ہُنٛد مقصدٕے دُنیا بنومُت۔ دۄہ راتھ دُنیاہَس پٮ۪ٹھ، جٲیِز، ناجٲیِز، حلال، حرام، اَمِچ پرواے کرنہٕ ورٲے صرف دُنیاہَس پتہٕ لوٚگمُت۔ حتیٰ کہِ اگر سُہ کُنہِ ساتہٕ کانٛہہ دیٖنٕچ کٲم تہِ بظٲہِر کرِ، اَتہِ تہِ چھُ مقصوٗد کیٛاہ آسان؟ دُنیا۔ اَمیُک مطلب گوٚو، یہِ کُہُنٛد اولاد چھُ؟ دُنیہُک۔ اور ٲخرتُک اولاد آسنُک مطلب کیٛاہ چھُ؟ أمِس چھُ پرٛٮ۪تھ ساتہٕ پیش نظر پنٕنۍ ٲخرت۔ حتیٰ کہِ اگر سُہ دُنیوی کٲم تہِ چھُ کران، یہِ تہِ کَمہِ خٲطرٕ کران؟ ٲخرت خٲطرٕ۔ رۄپیہِ 10 زینان، یہِ تہِ کَمہِ خٲطرٕ؟ ٲخرت خٲطرٕ۔ چنانچہ یۄس انسانس ٲخرت مدِ نظر آسہِ، سُہ اگر دُنیاہٕچ رۄپیہِ 10 تہِ زینہِ، أمِس چھُ اَتھ تہِ اجر۔ اکھ حدیث پاک فرمو امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ارشاد، "من طلب الدنیا حلالا استعفافا عن المسألة وسعيا على أهله وتعطفا على جاره"، ییٚمۍ انسانن دنیا طلب کوٚر حلال طریقہٕ سان، نیت کیٛاہ چھس؟ استعفافا عن المسألة، سوال نِش بچنہٕ خٲطرٕ۔ یعنی رۄپیہِ 10 چھُ حلال طریقہٕ سان امہِ موٗجوٗب زینان، تاکہِ بیٚیِس برونٛٹھ کنہِ گژھِ نہٕ اتھٕ پیوٚن دارُن حلال طریقہٕ سان۔ اور دوٚیِم نیت کیٛاہ چھس؟ وسعيا على أهله، پننہِ اہل و عیال خٲطرٕ چھِ محنت کران کہِ میٲنِس اہل و عیالس تہِ گوٚژھ حلال طریقہٕ سان أمۍ سٕنٛز ضروٗریات کیٛاہ گژھٕنۍ؟ پوٗرٕ گژھٕنۍ۔ وتعطفا على جاره، بیٚیہِ چھُ پننِس ہمسایہِ سُنٛد، رشتہٕ دار سُنٛد، کٲنٛسہِ ضروٗرت مند سُنٛد تھایہِ خیال۔ امہِ موٗجوٗب چھُ رۄپیہِ 10 زینان۔ حدیث پاکس منٛز فرمو ٹٲٹھۍ پیغمبر علیہ السلامو، یہِ آسہِ، یہِ کرِ رۄبس سۭتۍ ملاقات اتھ حالس منٛز کہِ أمۍ سُنٛد روے آسہِ 14ہمہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ تابان تہٕ چمکان۔ اللہ تعالیٰ کٔرِنۍ اَسہِ تہِ سُے ملاقات نصیب۔ اور اتھ برعکس، ومن طلب الدنیا حلالا، ییٚمۍ انسانن دنیا ژھونٛڈ حلال طریقہٕ سان، مگر مقصد کیٛاہ چھُس؟ مکاثرا، دنیا بڑاوُن، مال و دولت منٛز کیٛاہ پکُن؟ برونٛٹھ۔ مفاخرا، اور فخر، مےٚ گژھِ دُنیہٕکۍ لوٗکھ وَنٕنۍ، یہِ چھُ بٔڑ بارٕ مالدار، بوٚڑ بارٕ خۄجہِ، بوٚڑ بارٕ سیٹھ، مکان سُہ عالی شان، مرائیا، اور بیٚیہِ ریاکٲری، دِکھلاوا، پرٛٮ۪تھ معاملس منٛز دِکھلاوا۔ مکان تہِ بنایہِ، سُہ تہِ کَمہِ موٗجوٗب؟ ہاونہٕ موٗجوٗب۔ اور آز چھِ ہاونہٕ موٗجوٗب مکان عام طور بناوان۔ یہِ ضروٗرت چھِ دۄن کمرن ہٕنٛز، یوٚتَن نہٕ پانٛژھ ٲٹھ کمرٕ آسن، توٚتَس چھُنہٕ اِنسانس چین یِوان کینٛہہ۔ حالانکہ حدیث پاکس منٛز فرموو ٹٲٹھۍ پیغمبر علیہ السلام ارشاد کہِ انسان مسلمان یہِ کینٛژھا کھیٚیہِ، یہِ کینٛژھا چیٚیہِ، یہِ کینٛژھا لاگہِ، یُس تہِ کانٛہہ خرچہٕ کرِ، سُہ چھُ کُنہِ نتہٕ کُنہِ شُمارس منٛز۔ تتھ ہیٚکہِ اللہ تعالیٰ ہس برونٛٹھ کنہِ کیٛاہ میٖلِتھ؟ اجر۔ اکھ حدیث پاک چھُ، اگر کانٛہہ پننہِ گرٕ واجنہِ ٲسس منٛز لوٚقمہٕ تہِ ترٛایہِ، ٹھیٖک نیت، یہِ تہِ کیٛاہ چھُ؟ صدقہٕ۔ اتھ تہِ کیٛاہ میلہِ؟ اجر۔ تہٕ فرمووُکھ، بنی آدم یُس تہِ کانٛہہ رۄپے خرچاوان چھُ جٲیز کامہِ منٛز، سُہ چھُ کُنہِ نتہٕ کُنہِ منٛز مُجرا خۄداے سٕنٛدِس بارگاہس منٛز، سوائے سُہ رۄپے یُس میٚژِ منٛز رلٲو۔ برونٛٹھ ٲسۍ مکان کَمِکۍ بناوان؟ میٚژِ ہٕنٛدۍ۔ آز کَمِکۍ بناوان؟ کنکریٖٹ۔ توے چھُ اکھ حدیث پاک، کل بناء ابن آدم علیہ لا لہ الا ما لا بد منہ، کہِ انسان سٕنٛز، بنی آدم سٕنٛز پرٛٮ۪تھ کانٛہہ تعمیٖر چھِ أمِس پٮ۪ٹھ وبال، پرٛٮ۪تھ کانٛہہ تعمیٖر چھِ أمِس پٮ۪ٹھ وبال، الا ما لا بد منہ، مگر ییٚمہِ ورٲے چارے آسہِ نہٕ۔ چارے آسنُک مطلب کیٛاہ گوٚو؟ اہل عیال کہِ روزنہٕ خٲطرٕ گژھِ کینٛہہ نتہٕ کینٛہہ چھپن جاے آسٕنۍ۔ اکھ بُزرگ اوس فرماوان، تعمیٖرس چھِ ژور درجہٕ، اکھ گوٚو رِہٲیِش، اکھ کیٛاہ گوٚو؟ یعنی روزنہٕ خٲطرٕ گژھِ کینٛژھا آسُن۔ ییٖژ ہن انتظام کرُن چھُ فرض پننہِ حیثیت مطابق۔ یِتھ کٔنۍ یوٗت ہن کھٮ۪ن چٮ۪ن چھُ فرض، ییٚمہِ سۭتۍ انسان کیٛاہ ہیٚکہِ؟ زِندٕ روٗزِتھ۔ اگر انسان بالکل یہِ ترٛایہِ اور خدا نخواستہ بۄچھِ سۭتۍ موٗد، یہِ چھُ مُجرم گۄناہ گار۔ بلکہِ مسلہٕ چھُ، اگر کانٛہہ انسان کُتھِس تِتھ بیابانس منٛز لوٚگ، ییٚتہِ نہٕ أمِس کِہیٖنۍ حلال چیٖز چھُنہٕ میلان کینٛہہ، برداشت کران کران ووت اتھ حدس تانِتھ کہِ اگر یہِ تھوڑا بہت تہِ کھیٚیہِ چیٚیہِ نہٕ کینٛہہ، یہِ ہیٚکہِ مٔرِتھ۔ أمِس چھُ اتہِ حرام۔ یعنی مثلاً کۄکُر چھُ پانے موٚمُت، مٔکٕرۍ گوٚمُت، یا بیٚیہِ کانٛہہ، أمۍ کوٚر حرام۔ دَپان، أمِس پٮ۪ٹھ چھُ لٲزِم یوٗتاہ کھیٚیہِ، ییٚمہِ سۭتۍ کیٛاہ ہیٚکہِ روٗزِتھ؟ زِندٕ۔ مگر مَزٕ موٗجوٗب چھُس نہٕ کھیوٚن کینٛہہ، یٔڈ بٔرِتھ نہٕ کینٛہہ، بلکہِ محض پنٕنۍ زندگی باقی تھاونہٕ خٲطرٕ یوٗتاہ، ییٚمہِ سۭتۍ یہِ کیٛاہ ہیٚکہِ روٗزِتھ؟ زِندٕ۔ تہٕ یِتھَے کٔنۍ چھُ پننہِ اہل و عیال کہِ روزنہٕ خٲطرٕ تھوڑا بہت کینٛہہ چھپن جاے۔ یہِ کیٛاہ چھُ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ لٲزِم۔ اور بیٛاکھ درجہ ٲسۍ فرماوان آسٲیِش۔ چھپن جاے بنے، مگر اوس تھوڑا بہت آرام دہ تہِ آسُن۔ آرام دہ مطلب گرس منٛز فین لوگ، استنجُک غسلُک انتظام تھوٚو گرس منٛز، آسٲیِش۔ فرموو، یہِ گوٚو مستحب۔ بیٚیہِ گوٚو زیبٲیِش، تھوڑا بہت گوٚژھ باسُن تہِ ٹھیٖک پانس پانس، رنگ ہن فنگ ہن کرٮ۪س، اتھ تہِ چھِ گُنجٲیِش۔ اور بیٛاکھ گوٚو نُمٲیِش، دِکھلاوا۔ یُس تہِ کانٛہہ یی، تٔمِس گژھِ میٲنِس مکانس پٮ۪ٹھ کیٛاہ پیٚنۍ؟ نظر۔ پوٗرٕ محلس منٛز، پوٗرٕ بستی منٛز چھُ گۄڈٕنِکۍ نمبرُک میون مکان۔ اتھ فرماوان نُمٲیِش، فرماوان أسۍ، یہِ چھُ حرام۔ ہاں۔ بہٕ اوسُس عرض کران کہِ میدانِ محشرس منٛز چھُ حساب کتھ؟ زندگی۔ زندگی کٕمن کامٮ۪ن منٛز خرچٲو، تتھ چھُ حساب دیُن۔ یِتھے کٔنۍ زندگی ہُنٛد سٮ۪ٹھاہ زیادٕ قۭمتی حصہٕ کیٛاہ چھُ؟ جوٲنی۔ اتھ جوٲنی چھُ الگ حساب، فيما أبلاه، وعن شبابه فيما أبلاه۔ جوٲنی کپٲرۍ مۄکلٲوٕتھ؟ اور مالس متعلق چھِ زٕ سوال، من أين اكتسبه، کپٲرۍ کمووُتھ، وفيما أنفقه، اور کٕمن وتن خرچووُن، اتھ تہِ کیٛاہ چھُ دیُن؟ حساب۔ اور یہِ کینٛژھا زانان اوس، زیادٕ اوسا زانان، کم اوسا زانان، اتھ مطابق کیٛاہ عمل کران، اتھ تہِ کیٛاہ چھُ دیُن؟ حساب۔ تہٕ بہرحال یہِ کیٛاہ گوٚو؟ والبعث بعد الموت۔ مرنہٕ پتہٕ چھُ دوبارٕ زندٕ گٔژھِتھ رۄبِ کائناتس برونٛٹھ کنہِ کیٛاہ دیُن؟ حساب۔ حساب ہٮ۪نہٕ پتہٕ آسہِ خۄدٲیی فٲصلہٕ، جنتس کُس سوزون اور اللہ تعالیٰ بچٲیِن جہنمس کُس سوزون۔ تہٕ يا أيها الذين آمنوا، اے تِمو لُکو یِمو کیٛاہ اوٚن؟ ایمان۔ تہٕ أتھۍ پٮ۪ٹھ کوٚرُم عرض، ایمان وول کُس گوٚو؟ ییٚمۍ خۄدایس پٮ۪ٹھ ایمان اوٚن، ییٚمۍ فرشتن پٮ۪ٹھ ایمان اوٚن، کتابن پٮ۪ٹھ، پیغمبرن پٮ۪ٹھ، قیامتس پٮ۪ٹھ، تقدیرس پٮ۪ٹھ، اور مرنہٕ پتہٕ دوبارٕ زندگی۔ الحمدللہ ثم الحمدللہ، أسۍ سٲری چھِ تِموٕے لوٗکو منٛز۔ اللہ تعالیٰ تھٲیِن اَتھ ایٖمانَس پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ اَسہِ سارنٕے چھُ اللہ تعالیٰ حُکُم دِوان، مُخاطب بناوان، کیٛاہ حُکُم دِوان؟ ادخلوا في السلم كافة۔ اسلامس منٛز گٔژھِو پوٗرٕ پوٗرٕ دٲخل۔ أڑ ہنا یورُک، أڑ ہنا ہورُک، تہِ نہٕ کینٛہہ، مُکمل دٲخل۔ اسلام نٮ۪بر گژھِ نہٕ کانٛہہ چیٖز روزُن کینٛہہ۔ امہِ خٲطرٕ چھُ پرٛٮ۪تھ ایٖمان وٲلِس بندس پٮ۪ٹھ یہِ اسلام ہیٚچھُن فرض۔ اسلام چھُ کیٛاہ؟ دیٖن چھُ کیٛاہ؟ أسۍ چھِ آز واریاہ کینٛہہ ہیٚچھان، چھَنا؟ پننٮ۪ن بچن ہیٚچھناونہٕ خٲطرٕ، پننٮ۪ن بچن ہیٚچھناونہٕ خٲطرٕ چھِ أسۍ 20-25 ؤری لگاوان، چھِنہ سٲری پرناوان پننٮ۪ن بچن؟ ضروٗرت چھِ پرناوُن، ہیٚچھناوان چھِ۔ مگر ساروی منٛز زیادٕ یُس چیٖز ہیٚچھُن لٲزِم اوس، سُہ کیٛاہ اوس ہیٚچھُن؟ دیٖن، اسلام۔ سُہ ہیٚچھناونہٕ خٲطرٕ چھِنہٕ أسۍ تیار کینٛہہ۔ حالانکہ تمہِ ورٲے چھُنہٕ چارے، تِکیازِ خۄدٲیی حُکُم چھُ، اسلامس منٛز چھُ پوٗرٕ پوٗرٕ دٲخل۔ اسلامس منٛز گژھِ پوٗرٕ دٲخل سُے، یس گۄڈٕ اسلامٕچ کیٛاہ آسہِ؟ پتہ آسہِ۔ توے پزِ پرٛٮ۪تھ مُسلمانس اسلام ہیٚچھُن۔ اکھ گوٚو اسلام ہیٚچھُن تفصیٖلی، اور بیٛاکھ گوٚو اسلامُک کینٛہہ نتہٕ کینٛہہ خُلاصہٕ۔ اسلام چھُنہٕ صرف نماز روزُکُے یوت ناو، نماز، روزٕ، زکوٰۃ، حج، یِم چھِ اسلامٕکۍ بُنیٲدی ارکان، اتھ چھُنہٕ شک کانٛہہ۔ لیکن اسلام چھُ امہِ علاوٕ تہِ۔ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم فرمان چھُ، الایمان بضع وسبعون شعبة، ایمانس چھِ کینٛہہ پیٚٹھۍ 70 شاخ۔ افضلها قول لا الہ الا اللہ۔ ساروی منٛز افضل تریٖن شاخ، بُنیٲدی شاخ، یتھ پٮ۪ٹھ باقین شاخن ہُنٛد کیٛاہ چھُ؟ مدار چھُ۔ سُہ کیٛاہ چھُ؟ لا الہ الا اللہ۔ الحمدللہ، سُہ شاخ چھُ اسہِ اندر موجود۔ اور وادناها، ٲخری شاخ کیٛاہ چھُ؟ اماطة الاذی عن الطریق۔ وتہِ پٮ۪ٹھ کانٛہہ تکلیف دہ چیٖز آسہِ، سُہ ہٹاوُن۔ کٲنٛسہِ وَتہِ پَکوٕنِس گژھِ نہٕ تکلیٖف واتُن کینٛہہ۔ یعنی، اَسہِ چھُنہٕ ترٛوومُت کینٛہہ، بیٚیہِ کینٛہہ چھُس ترٛوومُت، کُن چھُ، کٔنۍ چھِ، یا بیٚیہِ کانٛہہ تیُتھ تکلیٖف دہ چیٖز چھُ، یُس اَسہِ ترٛوو نہٕ کینٛہہ، بیٚیہِ کٲنٛسہِ ترٛوو، مگر أسۍ پٔکۍ، اَسہِ وُچھ یہِ چیٖز، اَمہِ سۭتۍ واتہِ بیٚکِس اِنسانَس تکلیٖف۔ فرمووُکھ، یہِ چیٖز اَتہِ ہٹاوُن، یہِ تہِ کیٛاہ چھُ؟ اِسلامُک اَکھ شاخ اَکھ۔ والحیاء شعبة من الایمان۔ اور امہِ پتہٕ فرمووُکھ، حیا چھُ ایمانُک اہم تریٖن شعبہٕ۔ یعنی کینٛہہ پیٚٹھۍ 70، اَمیُک مطلب گوٚو 73، 74 پٮ۪ٹھ 79 تامَتھ۔ افضل شاخ گوٚو لا الہ الا اللہ، اور ٲخری شاخ کیٛاہ گوٚو؟ وَتہِ پٮ۪ٹھ تکلیٖف دہ چیٖز ہٹاوُن۔ اَمہِ پتہٕ روٗدۍ کم سے کم کٔژ؟ 71۔ یِمو 71 منٛز چھُ نماز، روزٕ وغیرہ چھِ یی، لیکن امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ییٚمہِ شاخٕچ نشاندہی کٔرٕکھ، فرمووُکھ، والحیاء شعبة من الایمان، حیا چھُ ایمانُک اہم تریٖن شعبہٕ۔ یُس حیا، اللہ تعالیٰ بچٲیِن، دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ سانیو گرو منٛز کیٛاہ چھُ لوٚگمُت؟ ختم گژھنہٕ۔ اور ییٚلہِ حیا ختم گوٚو، پتہٕ چھِ ہِشی کتھ۔ توے چھُ دَپان برٛونٛہمہِ کِتابو منٛز یِم چیٖز محفوٗظ چھُ، تَتھ منٛز چھُ اَکھ یہِ چیٖز تہِ محفوٗظ، اذا فاتک الحیا فافعل ما شئت۔ ییٚلہِ ژےٚ نِش حیا ختم گوٚو، وۄنۍ ژٕ یہِ کَرَکھ، ہِشی کَتھ چھِ۔ تِکیٛازِ تمام قٕسمٕچو غلط چیٖزو نِش، غلط کامہِ نِش رُکاوَن وول چیٖز کُس اوس؟ حیا۔ ییٚلہِ نہٕ اِنسان سُہ روٗدُے، پَتہٕ چھِ ہِشی کَتھا، یہِ کَرِ تہٕ تہِ۔ تہٕ اِسلام چھُ ہیٚچھُن۔ اور اسلامُک خلاص اور اسلامُک تعارُف خٲطرٕ پزِ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس کم سے کم اکھ کِتاب چھُ حضرت مولانا منظور نعمانی رحمۃ اللہ علیہ تِہنٛز اکھ کِتاب، تتھ ناو اسلام کیا ہے۔ یہِ چھُ اردو پٲٹھۍ تہِ، انگریزی پٲٹھۍ تہِ، ہندی پٲٹھۍ تہِ، یتھ منٛز اسلامُک خلاصہٕ چھُ۔ پرٛٮ۪تھ مُسلمانس پزِ پرٕنۍ، فٲیدٕ واتہِ انشاءاللہ۔ تِکیٛازِ اَسہِ چھُ سمجھمُت اسلام بالکل محدوٗد، حالانکہ اسلام کیٛاہ چھُ؟ سانہِ پوٗرٕ زندگی پٮ۪ٹھ حاوی۔ زندگی ہٕنٛدِس پرٛٮ۪تھ موڑس اور زندگی ہٕنٛدِس پرٛٮ۪تھ قدمس پٮ۪ٹھ چھُ اَسہِ اسلام کیٛاہ کران؟ رہبری۔ حتیٰ کہ تجارت، حتیٰ کہ ملازمت، حتیٰ کہ زمیٖندٲری، حتیٰ کہ کانٛہہ فیکٹری کھولہِ، کارخانہٕ کھولہِ وغیرہ وغیرہ، تمام چیٖزن متعلق کیٛاہ چھُ اسلامٕکۍ ہدایات موجوٗد۔ یِتھ کٔنۍ مےٚ وۄنۍ عرض کوٚر کہ سوال یُس آسہِ خۄداے سٕنٛدِ طرفہٕ، گۄڈٕنیُک کَتھ متعلق آسہِ؟ زندگی متعلق، اور دوٚیِم جوٲنی متعلق، اور ترٛیٚیِم آمدنی متعلق، مال کپٲرۍ کمووُتھ۔ اَمیُک مطلب گوٚو، کماونٕچ ییٖژاہ وَتہٕ چھِ، یِمَن وَتَن متعلق چھِ اسلامٕکۍ احکام ہیٚچھِنۍ۔ زمیٖندٲری، دُکاندٲری، تجارت، ملازمت، کارخان، فیکٹری، یِم تمام چیٖزن متعلق چھِ اسلامٕکۍ ہدایات پرٛٮ۪تھ انسانس ہیٚچھِنۍ۔ تہٕ اسلام کیا ہے، مولانا منظور نعمانی صٲبٕنۍ کِتاب، سُہ پزِ پرٛٮ۪تھ نوجوانس، بُزرگس پرٕنۍ۔ بالکل سہل انداز۔ مولانا منظور نعمانی علیہ رحمہ سٮ۪ٹھاہ تھدِ پایِکۍ عالم، حضرت علامہ انور شاہ صٲب کشمیری علیہ رحمہ، یِہِنٛدۍ خاص شاگرد۔ یِمو چھِ واریاہ کِتاب لیٖچھمٕژ۔ اکھ کِتاب چھِ حدیث متعلق یِہٕنٛز، معارف الحدیث، واریاہن جلدن منٛز، بڑٕ مفصل۔ بیٚیہِ واریاہ کِتاب۔ مگر حضرت مولانا منظور نعمانی علیہ رحمہ فرماوان، مےٚ چھُ أکِس کِتابہِ متعلق یہِ اُمید، خبر سُہ ما بنہِ میانہِ نجاتُک ذٔریعہٕ۔ سُہ کیٛاہ گٔے؟ یِہوٚے اسلام کیا ہے۔ فرماوان اَمہِ موٗجوٗب مےٚ چھِ یہِ عام لوٗکن خٲطرٕ حتی الامکان کوٗشِش کٔرمٕژ سٮ۪ٹھاہ آسان اندازس منٛز۔ تہٕ یِمن نِش آسہِ تِم کرن تیٚلہِ مُطالعہ۔ اور بیٛاکھ کتھ کرٕ منٛزٕ عرض، أسۍ چھِ مُطالعہ کران، مگر مُطالعہ برائے مُطالعہ۔ ییٚلہِ کہِ حدیث پاک کیٛاہ چھُ؟ انما الاعمال بالنیات وانما لامرئ ما نویٰ۔ اعمالن ہُنٛد دار مدار کتھ پٮ۪ٹھ چھُ؟ نیتس پٮ۪ٹھ۔ اور انسان چھُ تی، ییٚمِچ أمۍ کیٛاہ کٔر؟ نیت۔ کِتابہِ کوٚر مُطالعہ، مگر نیت چھیی نہٕ کینٛہہ۔ حضرت مولانا سید ابو الحسن ندوی رحمۃ اللہ علیہ، تِہُنٛد اکھ ملفوظ چھُ کہِ مُسلمان چھُنہٕ بدنیت آسان عام طور، بدنیت چھُنہٕ آسان عام طور کینٛہہ، البتہ بے نیت چھُ آسان۔ اکھ گوٚو کُنہِ کامہِ منٛز رٕژ نیت کرٕنۍ، بیٛاکھ گوٚو خدا نخواستہ کانٛہہ غلط نیت چھِ کانٛہہ کٲم کرٕنۍ، اور بیٛاکھ گوٚو کٲم چھُ کران مگر نیتا پیتا چھُس نہٕ کینٛہہ۔ کۭتیاہ لٹہِ آسو أسۍ کِتاب تُلان مگر نیت چھَنہٕ کینٛہہ، توے چھُ اَمیُک نتیٖجہ تیُتھ نیران کینٛہہ۔ وۄنۍ اگر کُنہِ ساتہٕ کِتاب پرو تہِ، اَمہِ موٗجوٗب سانٮ۪ن معلوٗماتن منٛز کیٛاہ گژھِ؟ اضافہٕ۔ بس یہِ چھِ نیت آسان۔ اضافہٕ گژھِ، مگر فٲیدٕ میلہِ نہٕ پوٗرٕ کینٛہہ۔ یا کُنہِ ساتہٕ چھِ کِتابہِ مُطالعہ کران، تفسیٖرس مُطالعہ کران، مےٚ چھُ پرُن واز، مےٚ چھُ کرُن تقریٖر۔ بس واز تقریٖر میول، اَمہِ علاوٕ میلہِ نہٕ۔ اس لیے گژھِ کُنہِ ساتہٕ کانٛہہ کِتاب اَمہِ نیت پرٕنۍ کہِ بہٕ چھُس یہِ کِتاب پننہِ خٲطرٕ پران، معلوٗمات بڑاونہٕ خٲطرٕ نہٕ کینٛہہ، بلکہِ عملی نیت۔ تہٕ اسلام کیا ہے، اَمیُک مُطالعہ کرو کَمہِ نیت؟ یہِ کینٛژھا اتھ منٛز پرٕ، انشاءاللہ، چونکہ خۄداے سُنٛد حُکم چھُم، ادخلوا فی السلم، اسلامس منٛز گٔژھِو پوٗرٕ پوٗرٕ دٲخل۔ اَمہِ اسلامُک خلاصہٕ پرٕ بہٕ یتھ کِتابہِ اندر، اَمہِ پتہٕ کرٕ پنُن پان پوٗرٕ پوٗرٕ اسلامس منٛز دٲخل، میٲنۍ أچھ تہِ اسلامس منٛز دٲخل۔ أچھن پٮ۪ٹھ چھا اسلامُک حُکم کِنہٕ نہ؟ قل للمؤمنین یغضوا من ابصارہم، ؤنِو مومن مردن پنٕنۍ نگاہ آسن جُکاوان، اور ؤنِو مومن خواتین پنٕنۍ نگاہ ٲسِو جُکاوان۔ اگر خدا نخواستہ أسۍ بدنگٲہی ہٕنٛدۍ شکار چھِ، اَمیُک مطلب گوٚو سانہِ أچھ چھِنہٕ وُنہِ اسلامس منٛز دٲخل، یا سانٮ۪ن أچھن منٛز چھُنہٕ وُنہِ اسلام دٲخل۔ دۄہس راتس آسان انسان اپُز ونان، غٲبتہٕ کران، بہتان ترٲشی۔ اَمیُک مطلب گوٚو زٮ۪و چھِنہٕ اسلامس منٛز وُنہِ دٲخل، حالانکہ زٮ۪وِ ہُنٛد سٮ۪ٹھاہ اہم مسلہٕ۔ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم فرمو أکِس موقعس پٮ۪ٹھ أکِس صحابیس، تٔمۍ ییٚلہِ عرض کوٚر صحابی صٲبن کہِ اے یا رسول اللہ صلی اللہ علیہ وسلم، یہِ زیوِ کڑان چھِ، کیٛاہ اتھ پٮ۪ٹھ تہِ آسیا باز پوٚرُس؟ ٹٲٹھۍ پیغمبر علیہ السلام کوٚرُکھ ناگوٲری ہُنٛد اظہار اور فرمووُکھ، "ثقلتک امک"، ژےٚ ؤنۍ موج۔ یہِ چھُ اکھ محاورٕ اکھ۔ ژےٚ چھےٚ نا پتہ، جہنمٕچ یُس پیداوار آسہِ، تتھ منٛز آسہِ زیوِ ہٕنٛدی زیادٕ کرتوٗت۔ یعنی جہنمس یُس انسان گژھِ، سُہ کمو سببہٕ گژھِ؟ گُناہو سببہٕ۔ گُناہ چھِ مُختٔلِف اعضاء سۭتۍ گژھان، مگر اتھ منٛز ساروی منٛز زیادٕ عمل دخل کمیُک چھُ؟ زیوِ۔ توے أکِس موقعس پٮ۪ٹھ أکۍ صحابین کوٚر عرض کہِ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کٔرۍ تو حض نصیحت۔ امام الانبیاء حضرت محمد عربی علیہ السلام فرمووُکھ نصیحت، "املک علیک لسانک"، پنٕنۍ زٮ۪و تھاو قابوٗوَس منٛز، پنٕنۍ زٮ۪و تھاو کنٹرولس منٛز۔ تِکیٛازِ ییٚمہِ ساتہٕ یہِ زٮ۪و قابوٗ نٮ۪بر گٔے، پتہٕ چھُنہٕ یہِ انسانس خٲطرٕ تبٲہی ہُنٛد سامان تہِ بنان۔ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یِہٕنٛز شان کیٛاہ چھِ؟ افضل الانبیاء، افضل الناس بعد الانبیاء۔ انبیاء پتہٕ ساروی منٛز زیادٕ تھوٚد مرتبہ کُن چھُ؟ حضرت ابو بکر صدیق رضی اللہ عنہ۔ دپان حضرت عمر رضی اللہ عنہ، یِمو وُچھ اکہِ دۄہ ابو بکر صدیق رضی اللہ عنہ زیوِ تھپھ کٔرِتھ۔ ہُمو کوٚر عرض، امیر المومنین، یہِ کیٛاہ چھُو کران؟ فرمووُس، ییٚمۍ والنوونس بہٕ ہلاکتٕچ جاے۔ یعنی یہِ زٮ۪و چھُ کُنہِ ساتہٕ، توے چھُ قرآن پاکس منٛز، "ما یلفظ من قول الا لدیہ رقیب عتید"۔ ییٚلہِ تہِ انسان کانٛہہ کتھ چھُ کڑان زیوِ، اتہِ چھُ فرشتہٕ تیار آسان۔ اور زیوِ ہٕنٛدۍ چھِ تِتھۍ گۄناہ آسان، انسانس چھُ امہِ کہِ گۄناہ آسنُک تہِ بعض مرتبہ احساس آسان۔ توے گۄناہ چھِ دۄیہِ قٕسمٕکۍ۔ اکھ گوٚو سُہ گۄناہ کہِ انسانس گوٚو گۄناہ، مگر أمِس گوٚو احساس مےٚ گوٚو گۄناہ۔ اور بیٛاکھ گۄناہ چھُ سُہ انسانن کوٚر گۄناہ، مگر أمِس چھُنہٕ پننہِ جایہِ احساسٕے مےٚ کوٚر گۄناہ۔ زیادٕ خطرناک کُس چھُ؟ ہاں، ہے نا؟ توے چھُ اکھ گوٚو بے حس گُناہ گار۔ کیٛاہ گوٚو؟ بیٛاکھ گوٚو حساس گُناہ گار۔ حساس گُناہ گار آسنُک مطلب کیٛاہ گوٚو؟ أمِس چھُ گُناہ کُنہِ ساتہٕ گژھان، مگر أمِس چھُ احساس، مےٚ گوٚو گُناہ، یہِ چھُ توبہٕ کران۔ اور بیٛاکھ گوٚو بے حس گُناہ گار، أمِس چھُ گُناہن تیُتھ عادت بنیومُت، أمِس چھُنہٕ وۄنۍ احساسٕے مےٚ گوٚو گُناہ۔ تہٕ زیوِ ہٕنٛدۍ گُناہ چھِ واریاہ تِتھۍ آسان، اِنسانَس چھُنہٕ احساس گژھان۔ مثلاً، اَپزیُک گُناہ چھُ بدتریٖن گُناہ۔ امام الانبیاء حضرت محمد عربی علیہ السلامن آو اَکہِ ساتہٕ عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ مُسلمان ہیٚکیٛاہ ژوٗر کٔرِتھ؟ فرمووُکھ، آ، ہیٚکہِ۔ یعنی اِنسان چھُ بشر، ہیٚکہِ کُنہِ ساتہٕ یِژھ غلطی گٔژھِتھ۔ شراب ہیٚکیٛاہ گٔژھِتھ چٮ۪تھ؟ فرمووُکھ، ہیٚکہِ ٲسِتھ۔ یِتھَے کٔنۍ خدا نخواستہ بدکٲری ہیٚکیٛاہ گٔژھِتھ؟ فرموو، مُمکِن چھُ۔ پتہٕ آو عرض کرنہٕ، مُسلمان ہیٚکیٛاہ اَپُز ؤنِتھ؟ امام الانبیاء حضرت محمد عربی فرمووُکھ ارشاد، نہ، مُسلمان نہٕ اَپُز کینٛہہ۔ مگر آز چھُ اَپُز یوٗتاہ عام گوٚمُت، اِنسان چھُ اَپُز وَنان، مگر أمِس چھُنہٕ پننہِ اَپُز گُناہ گار آسنُک احساس۔ حالانکہ اَپُز چھُ تیوٗتاہ بدتریٖن گُناہ کہِ قرآنِ پاکس منٛز یِمن گُناہن پٮ۪ٹھ لعنت چھِ آمٕژ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، تتھ منٛز کیٛاہ چھُ؟ فلعنت اللہ علی الکاذبین، اَپُز ونن والٮ۪ن پٮ۪ٹھ لعنت۔ اللہ تعالیٰ بچٲیِن مےٚ تہِ، اللہ تعالیٰ بچٲیِن تۄہہِ تہِ، اللہ تعالیٰ بچٲیِن پوٗرٕ اُمتس۔ بدتریٖن گُناہ چھُ اَپُز۔ حدیث پاکس منٛز چھُ، ییٚمہِ ساتہٕ کانٛہہ مُسلمان اَپُز چھُ ونان، اتھ اَپزِس چھِ ییٖژاہ بدبوٗ آسان، فرشتہٕ 1 میٖل دوٗر امہِ بدبوٗ سببہٕ ژلان۔ یِتھے کٔنۍ غٲبت، بدتریٖن گُناہ۔ امام الانبیاء حضرت محمد عربی علیہ السلام فرمو ارشاد، الغیبۃ اشد من الزنا، غٲبت چھُ بدکٲری کھۄتہٕ تہِ بدتر۔ غٲبت کیٛاہ گٔے؟ ٹٲٹھۍ پیغمبر علیہ السلام فرمووُکھ ارشاد، صحابہٕ صٲبن سوال کوٚرکھ، اتدرون ما الغیبۃ؟ پتہ چھو سا غٲبت کیٛاہ گٔے؟ صحابہٕ صٲبن کوٚر عرض، اللہ ورسولہ اعلم، یہِ اللہ تعالیٰ زانہِ تہٕ بیٚیہِ زانہِ پیغمبر علیہ السلام۔ ٹٲٹھۍ پیغمبر علیہ السلام فرمووُکھ غٲبتٕچ تعریٖف، ذکرک اخاک بما یکرہ، غٲبت گٔے ژٕ کرکھ پننِس بٲے سُنٛد تذکر یُس تس ناگوار گُزرِ۔ یعنی تسٕنٛز غٲر موجوٗدگی منٛز کٔرِتھ ژےٚ پننِس بٲیِس مُتعلِق کانٛہہ تِژھ کتھا، اگر سُہ بوزِ یا اگر سُہ موجوٗد آسہِ، تس کیٛاہ گژھِ؟ ناگوار۔ أمۍ کیٛازِ کٔر مےٚ مُتعلِق یہِ کتھ؟ صحابہٕ صٲبن کوٚر عرض، تِکیٛازِ صحابہٕ صٲب ٲسۍ اَمہِ موٗجوٗب سوال کران، تِم ٲسۍ سمجھان یہِ دیٖن چھُ سانہِ خٲطرٕ۔ توے ٲسۍ تِم پرٛٮ۪تھ چیٖزس مُتعلِق یَتھ تِمن باسے، تِم ٲسۍ سوال کران، تِکیٛازِ تِمن ٲس پتہ یہِ أسۍ بوزو، یہِ چھُ عملہِ موٗجوٗب، یہِ چھُنہٕ صرف بوزنہٕ موٗجوٗب کینٛہہ۔ تہٕ اس لیے کوٚرُکھ عرض، أرأيت إن كان في أخي ما أقول، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ فرمٲیتو حض، اگر مےٚ پننِس بٲیِس متعلق کانٛہہ تِژھ کتھ ؤنۍ یُس تس اندر چھُ۔ چھِنہ أسۍ کٲشِرۍ، ہے، یہِ کیٛاہ غٲبت، بٲے برونٛٹھ کنہِ ونس۔ یِتھے کوٚر صحابہٕ صٲبُک عرض، اگر بہٕ پننِس بٲیِس متعلق تِژھ کتھ ونہٕ یُس تس اندر چھُ، توتہِ چھا غٲبت؟ ٹٲٹھۍ پیغمبر علیہ السلام فرموو ارشاد، إن كان في أخيك ما تقول فقد اغتبت۔ اگر ژےٚ پننِس بٲیِس متعلق کانٛہہ تِژھ کتھ ؤنِتھ یُس تس اندر واقعی چھُ، تیٚلی گٔے غٲبت۔ وإن لم يكن فيه ما تقول فقد بهت۔ اور اگر کانٛہہ تِژھ کتھ ؤنِتھ یُس نہٕ تس اندر چھیی، تیٚلہِ کیٛاہ چھُ یہِ؟ بہتان، غٲبت، بدترین گۄناہ۔ امام اعظم ابو حنیفہ رحمۃ اللہ علیہ، تِمن متعلق چھُ مشہوٗر، تِم ٲسۍ نہٕ غٲبت کران۔ سفیان ثوری رحمۃ اللہ علیہ، سٮ۪ٹھاہ تھدِ پایِکۍ محدث، امام صٲبٕنۍ ہم عصر، تِم ٲسۍ فرماوان، امام ابو حنیفہ چھُ بڑٕ ہوشیار۔ وجہ کہِ أسۍ چھِ کُنہِ ساتہٕ تِہُنٛز کانٛہہ تِژھ کتھ کران، أسۍ چھِ تِمن پننہِ نیکی دِوان، مگر سُہ چھُنہٕ کٲنٛسہِ ہٕنٛز غٲبت کران۔ مشہوٗر چھُ تِمن، تِم ٲسۍ دپان، اگرے بہٕ غٲبت کرٕ، تیٚلہِ کرٕ پننہِ ماجہِ غٲبت۔ تِکیازِ اگر میانہِ نیکی کس کُن گٔے؟ ماجہِ کُن گٔے، تسُنٛد کیٛاہ چھُم؟ حق۔ غٲبت چھُ بڑٕ بدترین گۄناہ۔ امہِ سۭتۍ چھِ نیکی بیٚین میلان۔ توے کوٚر اکہِ ساتہٕ ٹٲٹھۍ پیغمبر علیہ السلامو سوال صحابہٕ صٲبن، أتدرون من المفلس؟ پتہ چھوا مفلس تہٕ نادار کُس گوٚو؟ صحابہٕ صٲبو کوٚر عرض، من لا دینار لہ ولا متاع۔ أسۍ حض مفلس ونان تس یس نِش نہٕ مال دولت، پراپرٹی، جائیداد آسہِ کینٛہہ۔ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم فرموو، نہ، میانہِ اُمتُک مفلس چھُنہٕ سُہ کینٛہہ۔ یہِ گٔے دُنیاوی مفلسی۔ یہِ چلہِ، یہِ چھِ چند روزہ۔ ییٚتِچ مالدٲری تہِ چند روزہ اور ییٚتِچ غربت تہٕ مفلسی تہِ کیٛاہ چھِ؟ چند روزہ۔ اور یاد گژھِ تھاوُن، تقدیٖرس پٮ۪ٹھ چھُ ایمان، اگر کانٛہہ ارب پتی، کھرب پتی تہِ آسہِ، سُہ کھیٚیہِ تہٕ چیٚیہِ تیُتُے، یوٗتاہ تس کتہِ چھُکھ لیکھنہٕ آمُت۔ ییٚمہِ ساتہٕ تہِ رحمِ مادرس منٛز اوس، ماجہِ ہٕنٛدِ شِکمس منٛز اوس، یوٗتاہ تتہِ طے گوٚو، تمہِ علاوٕ اکھ دانہٕ، تمہِ علاوٕ اکھ قطرٕ ہیٚکہِ نہٕ استعمال کٔرِتھ، نہ تمہِ علاوٕ اور نہ تمہِ کم۔ تہٕ کانٛہہ ارب پتی، کھرب پتی آسہِ، تیُتُے کھیٚیہِ۔ اور کانٛہہ بالکل نادار، مفلس آسہِ، یوٗتاہ تتہِ لیکھنہٕ آو، تیُتُے کھیٚیہِ۔ تہٕ بہرحال، دُنیہٕچ مفلسی یا دُنیہٕچ مالدٲری، یہِ چھُ وقتی۔ غربت تہِ امتحان، مالدٲری تہِ امتحان، مگر خطرناک امتحان کُس؟ ہاں؟ مالدٲری امتحان چھُ خطرناک، غربتُک امتحان کیٛاہ چھُ تتھ مقابلہٕ؟ آسان۔ توے فرموو ٹٲٹھۍ پیغمبر علیہ السلام اکہِ ساتہٕ ارشاد، فواللہ للفقر اخشی علیکم، اے میانہِ اُمتیو، مےٚ نہ سا چھُنہٕ تۄہہِ متعلق فقر فاقُک اندیشہٕ خطرٕ کینٛہہ، ولکن اخشی ان تبسط علیکم الدنیا، لیکن مےٚ چھُ خطرٕ تۄہہِ متعلق امہِ کتھِ ہُنٛد کہِ تۄہہِ پٮ۪ٹھ گوٚژھ نہٕ دُنیا پھیلاونہٕ یُن، کما بسطت علی من کان قبلکم، یِتھ کٔنۍ تۄہہِ برٛونٛہمٮ۪ن لوٗکن پٮ۪ٹھ دُنیہٕچ فراوانی گٔے، خوٗب دُنیا میوٗلُکھ۔ پتہٕ کیٛاہ گژھِ؟ فرمووُکھ، فتنافسوہا کما تنافسوہا، یِتھ کٔنۍ تِمن درمیان سُہ مقابلہٕ آرٲیی لٔج، اکھ أکِس برونٛٹھ پکنُک جذبہٕ پٲدٕ گوٚو، تۄہہِ منٛز تہِ گوٚژھ نہٕ تی گژھُن۔ پتہٕ کیٛاہ گژھِ؟ فرموو، پتہٕ کیٛاہ گژھِ؟ فتہلککم کما اہلکتہم، تۄہہِ تہِ کرِ تِتھے کٔنۍ ہلاک، یِتھ کٔنۍ برٛونٛہمہِ اُمت کیٛاہ کرن؟ ہلاک۔ تہٕ دُنیہٕچ مُفلِسی، یہِ چھُنہٕ تیوٗتاہ سنگیٖن مسلہٕ۔ اللہ تعالیٰ بچِن ٲخرت چہِ مُفلِسی نِش۔ تہٕ ٹٲٹھۍ پیغمبر علیہ السلام فرمووُکھ، ٲخرت تہٕ مُفلِس کُس گوٚو؟ فرمووُکھ، سُہ اِنسان ییٚمِس نِش نماز، روزٕ، صدقات و خیرات وغیرہ وغیرہ قٕسمہٕ قٕسمہٕ نیکی آسن، مگر سۭتۍ سۭتۍ کیٛاہ کوٚرُن؟ کٲنٛسہِ ہُنٛد حق کھیوٚن، کٲنٛسہِ ہٕنٛز غٲبت کٔرٕن، کٲنٛسہِ تکلیٖف واتنووُن، کانٛہہ ستووُن، اور پتہٕ گوٚو دُنیا منٛز یِتھَے کٔنۍ۔ پتہٕ ییٚلہِ خۄدٲیی دربار لگہِ، ییٚتہِ حقوٗقن ہٕنٛز ادایگی آسہِ، یِم تمام اہلِ حقوٗق یِن، یِم کرن پنٕنۍ حقوٗقن ہُنٛد کیٛاہ مُطالبہٕ؟ دپان، أمۍ سٕنٛز یِم قٕسمہٕ قٕسمہٕ نیکی آسن، یِم یِن یِمن درمیان کیٛاہ کرنہٕ؟ تقسیٖم۔ یہِ روزِ خٲلی اَتھ۔ فرموو، یہِ گوٚو میانہِ اُمتُک مُفلِس۔ توے چھُ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم فرمان کہ یس انسانس پننِس کٲنٛسہِ بٲے سُنٛد کانٛہہ حق آسہِ، مٲلی، جٲنی، کُنہِ تہِ اعتبار، فلیتحلل منہ الیوم، تس پزِ أزۍ حلال کرُن۔ کیٛاہ مطلب؟ تس سُنٛد سُہ حق کیٛاہ کرُن؟ ادا کرُن۔ کانٛہہ تیُتھ حق آسہِ یُس نہٕ ادا ہیٚکہِ کٔرِتھ، غٲبت چھِنہٕ کٔرمٕژ وغیرہ وغیرہ، أمِس کیٛاہ پزِ کرٕنۍ؟ معٲفی ہیٚنۍ۔ یا کانٛہہ تیُتھ حق آسہِ یتھ پٮ۪ٹھ بدلہٕ، أمِس پزِ پنُن پان بدلہٕ خٲطرٕ کیٛاہ کرُن؟ پیش کرُن۔ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ییٚمہِ دُنیا منٛز رخصت گژھنہٕ برونٛٹھ أکِس موقعس پٮ۪ٹھ ییٚلہِ صحابہٕ صٲب جمع ٲسۍ، امام الانبیاء حضرت محمد عربی علیہ السلام فرمووُکھ صحابہٕ صٲبن برونٛٹھ کنہِ خطاب اور فرمووُکھ، یتھ زندگی دوران یُس تۄہہِ سۭتۍ گُزرے، اگر میانہِ طرفہٕ کٲنٛسہِ کانٛہہ تکلیف آسہِ ووتمُت، کانٛہہ ستومُت آسٮ۪م، ؤلِو بہٕ چھُس ییٚتٮ۪ن موجوٗد، سُہ ہیٚیِو بدلہٕ۔ دپان اکہِ لٹہِ، دۄیہِ لٹہِ، ترٛیٚیِمہِ لٹہِ کہِ اعلان کوٚر، اکھ صحابی گوٚو کھڑا اور عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، فلاں موقعس پٮ۪ٹھ صف بندی دوران تُہنٛدِس دستہِ مبارکس منٛز ٲس چھڑی، امہِ سۭتۍ دیُتوٕ تۄہہِ مےٚ تتھ پتھ برونٛٹھ۔ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ارشاد فرمان، ؤلِو ہیٚیِو بدلہٕ۔ صحابی عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ مےٚ سۭتۍ سُہ معاملہٕ گوٚو، میٲنِس بدنس پٮ۪ٹھ اوس نہٕ پلو کینٛہہ۔ صحابہٕ صٲبن ہُنٛد ابتدٲیی دور اوس بالکل غربتُک، معموٗلی پلو ٲسۍ آسان۔ تہٕ عرض کوٚرُکھ، مےٚ نہ حض اوس نہٕ تَمہِ ساتہٕ شانن پٮ۪ٹھ پلو، تُہنٛدِس شانہ مبارکن پٮ۪ٹھ کیٛاہ چھُ؟ پیراہن مبارک۔ دپان امام الانبیاء حضرت محمد عربی علیہ السلامو ہٹو پننہِ جسمِ اطہر پٮ۪ٹھ پیراہن مبارک اور فرموو، ولہٕ ہےٚ بدلہٕ۔ یہِ صحابی گوٚو اور پنُن بدن کوٚرُن ٹچ اور مس کوٚرُن ٹٲٹھِس پیغمبر علیہ السلامس سۭتۍ اور عرض کوٚرُکھ، یا رسول اللہ، مےٚ نہ حض اوس نہٕ بدلہِ ہُنٛد کینٛہہ، مےٚ حض سمجھ یہِ موقعہٕ غنیمت، میون بدن کرِ تُہنٛدِس بدنس سۭتۍ ٹچ، خبر امہِ کہِ برکت ما کرِ اللہ تعالیٰ نارِ جہنم حرام۔ مگر ٹٲٹھۍ پیغمبر علیہ السلامو کوٚر پنُن پان پیش تہٕ فرمووُکھ، یس انسانس بیٚیہِ سُنٛد کانٛہہ حق آسہِ، تس پزِ أزۍ معٲفی تلٲفی کرٕنۍ، ادائیگی کرٕنۍ، قبل ان لا یکون دینار ولا درہم، سُہ دۄہ یِنہٕ برونٛٹھ ییٚمہِ دۄہ دینار و دراہم، مال و دولت آسہِ نہٕ کینٛہہ۔ ان کان لہ عمل صالح، اگر أمِس ظٲلمس نِش بیٚیہِ سُنٛد حق ہڑپ کرنس پٮ۪ٹھ، بیٚکِس تکلیف واتناوَن وٲلِس نِش، اگر أمِس نِش اعمالِ صالحہ ٲسۍ، اخذ منہ بقدر مظلمتہ، بقدر ظلم یِن أمۍ سٕنٛدۍ اعمال نِنہٕ، تِم کَس یِن دِنہٕ؟ مظلوٗمس۔ فإن لم یکن لہ حسنات، اگر أمِس نیکی آسٕے نہٕ یا نیکی آسہٕ، تِم مۄکلے، مگر وُنہِ گٔے نہٕ سارنٕے ہٕنٛدۍ حقوٗق ادا، تیٚلہِ کیٛاہ گژھِ؟ فرمووُکھ، فأخذ سیئات صاحبہ فحمل علیہ، أمِس مظلوٗم سٕنٛدۍ گُناہ یِن تُلنہٕ، تِم یِن أمِس ظٲلمہٕ سٕنٛدِس کھاتس منٛز ترٛاونہٕ۔ تہٕ بہرحال بہٕ اوسُس عرض کران، اللہ تعالیٰ ارشاد فرماوان اَسہِ سارنٕے مُخاطب بنٲوِتھ، یا ایھا الذین آمنوا، اے ایمان والیو، ادخلوا فی السلم کافۃ، پوٗرٕ پوٗرٕ گٔژھِو اسلامس منٛز دٲخل۔ تہٕ اسلامس منٛز پوٗرٕ پوٗرٕ دٲخل گژھنہٕ خٲطرٕ کیٛاہ چھُ ضروٗری؟ پرٛٮ۪تھ مُسلمانس دیٖن ہیٚچھُن، پنُن اہل و عیال دیٖن ہیٚچھناوُن۔ أسۍ چھِ آز دُنیا ہیٚچھناونہٕ خٲطرٕ، دُنیوی تعلیٖم ہیٚچھناونہٕ خٲطرٕ نہ معلوٗم کیٛاہ کیٛاہ کران۔ چھِنہ وٕنکیٚنس مروجہ تعلیٖم چھِ وقتٕچ اہم ضروٗرت۔ پرٛٮ۪تھ کٲنٛسہِ چھُ پٮ۪وان پنُن بچہٕ پرناوُن، ٹھیٖک چھُ، وقتٕچ ضروٗرت چھِ، مگر مقصدِ زندگی چھُنہٕ کینٛہہ۔ ضروٗرت چھِ۔ ییٚلہِ اَسہِ پننِس بچہٕ سٕنٛز ضروٗرت پوٗرٕ کرنہٕ خٲطرٕ بچہٕ سٕنٛزِ زندگی ہٕنٛدۍ قۭمتی 20 ؤری لگٲے اور اتھ دوران پننِس بچس پٮ۪ٹھ لچھِ بوٚد رۄپیہِ خرچو، تہٕ دیٖن یُس سانہِ زندگی ہُنٛد مقصد چھُ، ٲخرت یُس سون ابدی ٹھِکانہٕ چھُ، سُہ دیٖن ہیٚچھناونہٕ خٲطرٕ کیٛاہ چھِ أسۍ کران؟ وٕچھِو، اگر کانٛہہ تیُتھ اِنسان یَس نِش سورُے کینٛہہ دُنیا چھُ، ٲخرت چھُنہٕ تَس نزدیٖک کِہیٖنۍ، سُہ یِتھ کٔنۍ پَکہِ، تَس سُنٛد چھُنہٕ ملال۔ لیکن أسۍ چھِ الحمدللہ تِمو لوٗکو منٛز یِمن ایٖمان چھُ اَتھ کَتھِ پٮ۪ٹھ، کَتھ؟ والبعث بعد، مرنہٕ پتہٕ دوبارٕ زِندٕ گژھُن، اور دوبارٕ زِندٕ گژھنہٕ پتہٕ حساب کتاب ہٮ۪نہٕ پتہٕ جنت اور جہنم۔ اَسہِ چھُنہ تَتھ پٮ۪ٹھ ایٖمان؟ کٲنٛسہِ تہِ اگر وَنو، ؤنِو سُہ کوٚت چھُ یژھان گژھُن، جنتس ہا کِنہٕ خدا نخواستہ جہنمس؟ تۄہہِ زن کرو سوال، تُہۍ کیٛاہ ؤنِو؟ تنہا کِنہٕ اہل و عیال ہٮ۪تھ؟ یہِ گوٚو تمنا کرُن۔ یہِ کیٛاہ گوٚو؟ اکھ انسان، بہٕ چھُس یژھان میون اہل عیال گوٚژھ جنتس گژھُن، امہِ سۭتۍ یی نہٕ یہِ ماننہٕ، یوٚتام نہٕ یہِ عمل ہاوِ۔ یعنی اگر یہِ انسان یُس گریُک زیُٹھ چھُ، سُہ چھُ یہِ دپان، بہٕ چھُس یژھان بہٕ تہٕ بیٚیہِ میون اہل عیال گوٚژھ جنتس گژھُن۔ وۄنۍ اگر أمۍ سٕنٛدِس اہل عیالس أسۍ سنو، اگر تِم سٲری ایٖماندار ٲسۍ، نمازن ہٕنٛدۍ پابند ٲسۍ، رمضانٕکۍ روزٕ ٲسۍ تھاوان، مالٕچ زکوٰۃ ٲسۍ دِوان، شُرٮ۪ن بٲژن منٛز شرم و حیا اوس، خوفِ خۄدا اوس، لوٗکن ہٕنٛدۍ حقوٗق ٲسۍ ادا کران۔ مسجد شریفس کٔرِو تعاوُن، اللہ تعالیٰ کٔرِنو تۄہہِ مدد۔ یعنی گرس منٛز پوٗرٕ دیٖن اوس اور یہِ اوس پوٗرٕ فکر مندی سان پننِس اہل عیالس کتھ پٮ۪ٹھ پکناونٕچ کوٗشش کران، دیٖنس پٮ۪ٹھ۔ تیٚلہِ دپو، یُس یہِ چھُ ونان، بہٕ چھُس یژھان بہٕ تہٕ بیٚیہِ میون اہل عیال کوٚت گوٚژھ گژھُن؟ جنتس۔ أمۍ سُنٛد وَنُن کیٛاہ چھُ؟ ٹھیٖک۔ لیکن اگر گرس منٛز نمازٕے چھَنہٕ، روزے چھُنہٕ، شرم حیاے چھُنہٕ، فکر آخرتٕے چھُنہٕ، خوفِ خدا چھُنہٕ، ماجہِ بیٚنہِ پردٕ چھُنہٕ، اَمہِ پتہٕ چھِ وَنان، بہٕ چھُس یژھان بہٕ تہٕ بیٚیہِ میون اہل عیال کوٚت گوٚژھ گژھُن؟ جنتس۔ یہِ چھا صحیح وَنان کِنہٕ غلط؟ یہِ چھُ غلط وَنان۔ بہٕ چھُس مثال عرض کران، أکِس چھُ بچہِ، تٔمِس کرو أسۍ سوال، ژےٚ کیٛاہ چھُے دِل یژھان، ژےٚ کیٛاہ چھُے ارادٕ بچس متعلق؟ سُہ چھُ دپان، مےٚ چھُ ارادٕ، بہٕ چھُس یژھان میون بچہِ گژھِ بوٚڑ ڈاکٹر بنُن۔ أمِس کیٛاہ پزِ تیٚلہِ کرُن؟ یُتھُے بچہِ 3 وُہر واتناوِ، أمِس پزِ کوٚت سوزُن؟ سکوٗل۔ مگر چھُنہٕ أمِس سکوٗلس منٛز ایڈمِشن پیڈمِشن کرناوان کینٛہہ۔ منٛزٕ گٔے 5، 8 ؤری، اَتہِ اوس کھارٕ دُکانا، أمۍ تُل یہِ بچہِ، کوٚرُن کس حوالہٕ؟ کھارس۔ مگر ییٚلہِ تہِ أمِس کانٛہہ سوال کران، ژےٚ کیٛاہ چھُے بچس متعلق کران، ژٕ کیٛاہ چھُکھ یژھان؟ بہٕ چھُس یژھان میون بچہِ کیٛاہ گوٚژھ بنُن؟ بوٚڑ بارٕ ڈاکٹر۔ أمِس کیٛاہ دپو؟ دپو، ژےٚ چھُے پیٚٹھِم پور خراب گوٚمُت۔ تِکیٛازِ اگر أمِس پیٚٹھِم پور دٮ۪ماغ ٹھیٖک آسہِ ہے، تیٚلہِ ما کرِ یہِ یِژھ کتھ؟ اگر أمِس ڈاکٹر اوس بناوُن، أمِس اوس 3 وُہر بچہِ کتھ کرناوُن؟ جان سکوٗلس منٛز۔ اَمہِ پتہٕ وارٕ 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 پتہٕ اگر وَنہِ بہٕ چھُس یژھان ڈاکٹر بناوُن، اَسہِ بیٚہہِ۔ مگر أمۍ ہوو نہٕ بچس سکوٗلُک دروازٕ، بلکہِ بچہِ ییٚلہِ 10، 12 وُہر ووت، یہِ أمۍ کس کوٚر حوالہٕ؟ کھارس۔ یہِ کیٛاہ بنہِ؟ کھار۔ یہِ کوتاہ تہِ ؤنۍ، بہٕ چھُس یژھان میون بچہِ گوٚژھ ڈاکٹر بنُن، یہِ ڈاکٹر بنہِ نہٕ کہِ کھار بنہِ۔ یِتھے کٔنۍ أسۍ چھِ دپان سون اہل عیال کیٛاہ گوٚژھ بنُن؟ جنتی۔ مگر عملہٕ چھِ جہنمین ہٕنٛز، اللہ تعالیٰ بچٲیِن۔ نمازٕے چھَنہٕ۔ نماز ترٛاوٕنۍ کوٚت نی؟ اور نماز پرٕنۍ جنتس۔ ییٚلہِ نہٕ گرس منٛز نمازٕے ٲس، سانہِ یہِ وننہٕ سۭتۍ أسۍ گٔے سٲری گژھٕنۍ جنتس، یہِ چلیا؟ تِکیٛازِ ییٚمہِ ساتہٕ جنتس سوزُن آسن، جنتس سوزنہٕ خٲطرٕ یی گۄڈٕنیُک چیٖز کیٛاہ وٕچھنہٕ؟ نماز۔ چھُنہ، اول ما یحاسب العبد یوم القیامہ الصلاۃ۔ اَمہِ پتہٕ یِن باقی عملہٕ جانچنہٕ۔ اَمہِ پتہٕ سوزُن، توے چھُ قرآنِ پاکس منٛز ییٚمہِ ساتہٕ جنتی جنتس گژھن، جہنمی جہنمس گژھن، جنتی کرن جہنمین سوال، ما سلککم فی سقر، تُہۍ کٔمۍ جُرمن کٔرنو جہنم رسیٖد؟ دپان جہنمی یُس تورٕ جواب دِن، گۄڈٕنیُک جواب، قالوا لم نک من المصلین، کہِ جہنمس گٔے اَمہِ موٗجوٗب تِکیٛازِ أسۍ نہٕ نمازِ گُزارو منٛز کینٛہہ۔ اس لیے چھُ بزرگو اور دوستو، وقت تہِ گوٚو، پانہٕ تہِ مکمل دیٖن ہیٚچھُن، پنُن اہل و عیال تہِ مکمل دیٖن ہیٚچھناوُن، اور دیٖن ہیٚچھنہٕ اور دیٖن ہیٚچھناونہٕ پتہٕ پانہٕ تہِ مکمل دیٖنس پٮ۪ٹھ پکُن، اور پنُن اہل و عیال تہِ لۄکچار پٮ۪ٹھے دیٖنس پٮ۪ٹھ پکناوُن۔ کیٛاہ بناوُن گرس منٛز؟ ماحول۔ ییٚلہِ گرس منٛز دیٖندٲری ہُنٛد ماحول آسہِ، بچن منٛز چھُ پانے دیٖندٲری یِوان۔ ییٚلہِ أسۍ گرن منٛز بے دیٖنی ہُنٛد ماحول تھوو، پانہٕ چھُنہٕ، یہِ چھُ 9 بجہِ وۄتھان پانہٕ نِندرِ۔ بچس متعلق کتہِ تھاوِ اُمید صُبحٲے پرِ باجماعت نماز؟ یہِ زانہِ نہٕ زانٛہہ قرآنِ پاک کھولنٕے۔ بچہِ کپٲرۍ کھولہِ قرآنِ پاک؟ اس لیے اگر أسۍ یژھان کہِ سانٮ۪ن گرن منٛز گٔژھ جنتٕچ بھرتی تیار گژھٕنۍ، جہنمٕچ بھرتی گٔژھ نہٕ تیار گژھٕنۍ، تیٚلہِ چھُ پننٮ۪ن گرن منٛز ماحول تیُتھُے بناوُن، پننٮ۪ن بستین منٛز تیُتھُے ماحول بناوُن، پننِس علاقس منٛز تیُتھُے ماحول بناوُن، یُتھ گرس منٛز جنتٕچ بھرتی تیار گژھِ۔ وٕنکیٚنس اگر عملی اعتبار وٕچھو، مُسلمان گرن منٛز چھُنہٕ بظٲہِر جنتٕچ بھرتی تیار گژھان۔ سانٮ۪ن گرن منٛز چھا نمازِ گُزار زیادٕ کِنہٕ بے نمٲزۍ؟ چھَنہ بے نمٲزی؟ ماجہِ بیٚنہِ بٔچی پردٕ واجِنۍ چھا زیادٕ کِنہٕ بے پردٕ؟ بے پردٕ۔ رۄپیہِ 10 زیننس منٛز حلال و حرامس منٛز فرق کرن وٲلۍ چھا زیادٕ کِنہٕ نہٕ کرن وٲلۍ؟ نہٕ کرن وٲلۍ۔ وراثت، یُس قرآنِ پاکُک اکھ اہم ترین حُکم چھُ، بہٕ چھُس کُنہِ ساتہٕ عرض کران بٔستین منٛز، تُہنٛزِ بٔستی منٛز تہِ ساسہٕ بوٚد کنال آسہِ، یہِ چھا مردن ہُنٛد ناو کِنہٕ زنانن ہُنٛد ناو؟ ہاں؟ بڑِ پہن ؤنِو۔ کیٛازِ؟ أمِس گوٚو زنانن ہُنٛد چھُنہٕ حق۔ ییٚلہِ باب صٲب گُزریو، أمِس چھُ نیٚچوٗ اکھ تہٕ کوٗر اکھ۔ اگر نیٚچوِس 10 کنال میٖلۍ، کورِ کٔژ کنال گٔژھۍ میلٕنۍ؟ مگر دِوان چھا؟ اور حدیث پاک چھُ، یُس کٲنٛسہِ ہُنٛد اکھ بالِش زٔمیٖن کھیٚیہِ، اکھ پاو، ستن زٔمیٖن یی توگ بنٲیِتھ گردنہِ کیٛاہ ترٛاونہٕ؟ نٲلۍ ترٛاونہٕ۔ یہِ دُنیا چھُ چند روزہ، یہِ چھُ امتحانٕچ جاے، نہ معلوم کٔمِس کر، کَمہِ ساتہٕ بُلاوٕ آسہِ۔ توے یُس مےٚ کتھ شروٗعس منٛز عرض کرے، سُے دۄہراو کہِ پرٛٮ۪تھ انسانس پزِ ہمیشہِ ذہنس منٛز تھاوُن، خبر یِہوٚے ؤری ما آسٮ۪م زندگی ہُنٛد، خبر یِہوٚے رٮ۪تھ ما آسٮ۪م زندگی ہُنٛد، اور یِہوٚے ہفتہٕ ما آسہِ زندگی ہُنٛد ٲخری ہفتہٕ، یِہوٚے دۄہ ما آسہِ زندگی ہُنٛد ٲخری دۄہ، اور یِہوٚے راتھ ما آسہِ زندگی ہٕنٛز ٲخری راتھ۔ اللہ تعالیٰ دِیِن مےٚ تہِ سمجھنُک توفیق، تۄہہِ تہِ سمجھنُک توفیق۔ یہِ کیٛاہ سا وٕنکیٚنَس وننہٕ آو، اتھ منٛز کانٛہہ سہو خطا گوٚو، اللہ تعالیٰ کٔرِن پننہِ قدرت کہِ پاسہٕ معاف، پننٮ۪ن پاک ناون ہٕنٛدۍ پاسہٕ معاف۔ اور یہِ کیٛاہ سا رُت وننہٕ آو خۄداے سٕنٛدِ یژھنہٕ سۭتۍ، اللہ تعالیٰ دِیِن ونن وٲلِس تہِ عمل کرنُک توفیق، بوزن والٮ۪ن تہِ عمل کرنُک توفیق۔ اللہ تعالیٰ تھٲیِن اسلامس پٮ۪ٹھ زِندٕ، اسلامس پٮ۪ٹھ کٔرِن موت عطا۔ اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم، سٲنِس اہل و عیالس پٮ۪ٹھ رحم، پوٗرٕ اُمتس پٮ۪ٹھ رحم، سٲرسٕے انسٲنیتس پٮ۪ٹھ رحم۔ اللہ تعالیٰ ہٲوِن سٲرسٕے انسٲنیتس امنٕچ وتھ، سلامتی ہٕنٛز وتھ، ابدی کامیٲبی ہٕنٛز وتھ، شرچہِ وتہِ نِش کٔرِن رٲچھ تہٕ حفاظت۔ اللہ تعالیٰ کٔرِن تمام بیمارن شفا عطا، پریشان حالن ہٕنٛز پریشٲنی کٲسِن، مقروضن ہٕنٛدۍ قرضہٕ کٔرِن ادا، بے اولادن کٔرِن اللہ تعالیٰ اولادِ صالح عطا، پرٛٮ۪تھ کامہِ منٛز کٔرِن اخلاص عطا، پرٛٮ۪تھ کامہِ منٛز کٔرِن اخلاص عطا، پوٗرٕ دیٖن ہیٚچھنُک توفیق، دیٖنس مطابق دِیِن زندگی گُزارنُک توفیق۔ اللہ تعالیٰ کٔرِن تمام غم تہٕ پریشٲنی دوٗر، تمام غم تہٕ پریشٲنی دوٗر، تمام غم تہٕ پریشٲنی دوٗر۔ اللہ تعالیٰ دِیِن یتھ مسجد آباد ہمیشہِ تِمو تمام اعمالو سۭتۍ، یِمو اعمالو سۭتۍ مسجد نبوی دورِ نبویس منٛز آباد ٲس آسان، عالمچو مسجدو سان، عالمچو مسجدو سان، عالمچو مسجدو سان۔ یا اللہ، چٲنۍ بندٕ چٲنِس بارگاہس منٛز پنٕنۍ اتھٕ دٲرِتھ، یا اللہ، کٕہٕنۍ کٔرۍزِ نہٕ خٲلی، کٕہٕنۍ کٔرۍزِ نہٕ خٲلی۔ تمامن ہٕنٛز غم تہٕ پریشٲنی کاس، تمامن ہٕنٛز غم تہٕ پریشٲنی کاس، تمامن ہٕنٛز مشکلات کر دوٗر، تمامن ہٕنٛز مشکلات کر دوٗر۔ یا اللہ، چٲنۍ یِم بندٕ انفرٲدی یا اجتمٲعی چانہِ دیٖنٕچ حفاظت، چانہِ دیٖن کہِ اشاعت خٲطرٕ، چانٮ۪ن بندن ہٕنٛدۍ ایمان، مال، جان، عزت، آبروٗ کہِ حفاظت خٲطرٕ مختلف قٕسمٕچ کوٗشِش کران چھِ۔ یا اللہ، تمامن کر قدمس قدمس پٮ۪ٹھ مدد، رُکاوٹہٕ کر دوٗر، پریشٲنی کاس۔ یا اللہ، أسۍ چھِ چٲنۍ کمزور بندٕ، امتحانات نہٕ آزمٲیشن لایق چھی نہٕ کینٛہہ۔ یا اللہ، عافیتُک معاملہٕ کر، عافیتُک معاملہٕ کر، عافیتُک معاملہٕ کر۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب.